السلام علیکم ڈِیَر سٹوٗڈنٛٹس۔ آز کرو أسۍ پنُن پٔتِم ٹاپِک کنٹِنیوٗ، یَتھ ناو چھُ Print comes to Europe. As we know, the earliest kind of print technology was developed in China, Japan and Korea. چوٗنٛکہِ اَسہِ چھُ معلوٗم کہِ earliest kind of print technology یۄس ڈیولپ گٔے، یہِ گٔے گۄڈٕ چاینا پٮ۪ٹھ، چایناہَس منٛز ڈیولپ، تَتہِ پٮ۪ٹھ ووت جاپان، پَتہٕ کوریا تہٕ پَتہٕ وٲژ یوٗرپ۔ تہٕ 594 AD پٮ۪ٹھ چھِ وٕچھان أسۍ، چایناہَس منٛز لَجہِ کِتابہٕ پرٛنٛٹ گژھنہِ، چایناہَس منٛز لَجہِ بُکٕس پرٛنٛٹ گژھنہِ وُڈ بلاک پرٛنٹِنٛگ ٹیکنالوجی سۭتۍ۔ چوٗنٛکہِ چایناہَس منٛز اوس پیپر، اس کو چائنا میں پہلے ہی انوینٹ کیا گیا تھا، تَتہِ اوس پیپر گوٚمُت گۄڈَے اِنوینٹ۔ تہٕ 11th century منٛز چھِ وٕچھان أسۍ، یہِ پیپر، چاینیٖز پیپر ووت Europe through silk route. Europe, یُتھُے چاینیٖز پیپر یوٗرپ ووت، یوٗرپَس منٛز لٔگۍ مینسکرپٹس تیار گژھنہِ، مینسکرپٹس پرٛوڈیوٗس گژھنہِ۔ مینسکرپٹس گٔے ہینڈ رِٹن بُکٕس یا ہاتھوں سے لکھی کتابوں کو مینسکرپٹس کہا جاتا ہے۔ تہٕ یِم مینسکرپٹس ٲسۍ تیار کران، یِم ہینڈ رِٹن بُکٕس ٲسۍ تیار کران، تِمن ٲسۍ وَنان سِکلٕڈ ہینڈ رایٹٲرٕس یا تِمن ٲسۍ وَنان سکرایبٕز۔ چوٗنٛکہِ چاینیٖز پیپر گوٚو 11th century پٮ۪ٹھ یوٗرپَس منٛز اِنٹرٛوڈیوٗس، تہٕ یوٗرپَس منٛز اِنٹرٛوڈیوٗس گژھنہٕ پَتہٕ لٔگۍ تَتہِ مینسکرپٹس تیار گژھٕنۍ، تہٕ مینسکرپٹس یِم لیکھان ٲسۍ، تیار ٲسۍ کران، تِمن ٲسۍ وَنان سکرایبٕز۔ أسۍ چھِ وٕچھان کہِ مارکو پولو اوس اکھ اِنسان، اکھ گرٛیٹ اِٹیلین ایکسپلورر، یُس اِٹلی ہُنٛد، یُس اوس ناو مارکو پولو۔ أمۍ گُزور واریاہ ٹایم چایناہَس منٛز۔ یہِ اوس نٔے نٔے چیٖز ایکسپلور کران۔ واریاہ ٹایم چایناہَس منٛز گُزارنہٕ پَتہٕ کٔر أمۍ اَتہِ کِس کلچرَس مُتعلِق جانکٲری حٲصِل۔ أمۍ وُچھ اَتیُک کلچر، اَتیُک ٹرٛیڈِشن، تہٕ أمۍ کٔر بیٚیہِ کینٛہہ چیٖزَن مُتعلِق اَتہِ نالیج حٲصِل۔ تہٕ 1295 AD یَس منٛز چھُ مارکو پولو اَتہِ کینٛہہ ٹایم گُزارنہٕ پَتہٕ واپَس یوٗرپ گژھان۔ یوٗرپَس منٛز تہِ کوٚت؟ یوٗرپَس منٛز چھُ اِٹلی واپَس یِوان، چوٗنٛکہِ یہِ اوس اِٹلی ہُنٛد روزَن وول۔ تہٕ یہِ چھُ اَنان پانَس سۭتۍ وُڈ بلاک پرٛنٹِنٛگ ٹیکنالوجی تہِ یوٗرپَس منٛز۔ چوٗنٛکہِ أمۍ اوس واریاہ ٹایم چایناہَس منٛز گُزورمُت، چایناہَس منٛز اوس گۄڈَے wood block printing technology develop گٔمٕژ، تہٕ أمۍ ٲس اَتھ مُتعلِق نالیج حٲصِل کٔرمٕژ۔ تہٕ ییٚلہِ یہِ واپَس یوٗرپ آو 1295 AD یَس منٛز، أمۍ أنۍ پانَس سۭتۍ وُڈ بلاک پرٛنٹِنٛگ ٹیکنالوجی تہِ یوٗرپ۔ یِتھ کٔنۍ گٔے 1295 AD پَتہٕ یوٗرپَس منٛز wood block printing system introduce. تہٕ یہِ اِنٹرٛوڈیوٗس کوٚر اَتہِ مارکو پولو۔ اَتھ سۭتۍ سۭتۍ چھِ وٕچھان أسۍ کہِ یوٗرپَس منٛز اوس لُکَن منٛز اَکھ ٹیسٹ اَکھ ڈیولپ گوٚمُت، ریٖڈِنٛگ ہُنٛد ٹیسٹ اوس لُکَن منٛز ڈیولپ گوٚمُت، پَرنُک ٹیسٹ اوس ڈیولپ گوٚمُت۔ تہٕ تَمہِ سۭتۍ ٲس ڈِمانٛڈ فار بُکٕس یۄس ٲس، سۄ ٲس اِنکرٛیٖز گٔمٕژ۔ تہٕ بُک سیلرس یِم یوٗرپٕکۍ ٲسۍ، آل اوور یوٗرپ جو بُک سیلرس وہاں پہ تھے، they began exporting books to many different countries. Book سیلرو لاجہِ واریاہَن مُلکَن منٛز بُکٕس ایکسپورٹ کَرنہِ۔ Book fairs were held at different places. تہٕ یۄس یہِ بَڑوٕنۍ ڈِمانٛڈ ٲس، to meet the expanded demand، کہِ کِتابَن ہٕنٛز ڈِمانٛڈ ٲس گٔمٕژ زیادٕ، واریاہ زیادٕ اِنکرٛیٖز ٲس ڈِمانٛڈ گٔمٕژ زیادٕ۔ To meet the expanded demands، یِم ہینڈ رِٹن مینسکرپٹس پرٛوڈیوٗس ٲسۍ گژھان، تِم آیہِ نَیہِ طریٖقہٕ آرگنایز کرنہٕ۔ مِثال، أسۍ چھِ وٕچھان، یِم مینسکرپٹس ٲسۍ تیار کران، تِم ٲسۍ سِکلٕڈ ہینڈ رایٹٲرٕس یا تِمن ٲسۍ أسۍ سکرایبٕز وَنان۔ یِم ٲسۍ کران کٲم، یِم ایرسٹوکریٹِک سیکشن، رِچ پیٖپٕل، تِہنٛدِ خٲطرٕ ٲسۍ یِم کٲم کران۔ تہٕ یُتھُے زیادٕ کِتابن ہٕنٛز ڈِمانٛڈ یُتھُے اِنکرٛیٖز گٔے، بُک سیلٲرٕس یِم یوٗرپٕکۍ ٲسۍ، تِمو لٲگۍ ہایر کرٕنۍ سکرایبٕز۔ أسۍ چھِ وٕچھان، more than 50 scribes often worked for one book seller. More than 50 scribes، تَمہِ کھۄتہٕ تہِ زیادٕ ٲسۍ کٲم کران أکِس أکِس بُک سیلرَس اَنڈر۔ تِم ٲسۍ ہینڈ رِٹن بُکٕس تیار کران، تِکیازِ کِتابَن ہٕنٛز ڈِمانٛڈ ٲس یوٗرپَس منٛز واریاہ زیادٕ ہُریمٕژ، ڈِمانٛڈ ٲس واریاہ اِنکرٛیٖز گٔمٕژ۔ But the production of Handwritten manuscripts could not satisfy the ever increasing demand for books. چوٗنٛکہِ ڈِمانٛڈ ٲس زیادٕ، مینسکرپٹس یا ہینٛڈ رِٹن بُکٕس تیار کرنَس اوس ٹایم لگان، اس لیے ٲس نہٕ نیٖڈ پوٗرٕ ہٮ۪کان گٔژھِتھ کینٛہہ۔ یۄس کاپِنٛگ ٲس، یہِ ٲس ایٚکٕسپٮ۪نسِو، اَتھ ٲس واریاہ زیادٕ محنت لگان، and it was time consuming process or time consuming business، اَتھ اوس واریاہ زیادٕ وقت لگان۔ مینسکرپٹس ٲسۍ، یِمن ٲس بیٛاکھ اکھ ڈِمیرِٹ، یِم ٲسۍ آکوٲرڈ ٹُو ہینٛڈل، یِم ٲسۍ نہٕ ہینٛڈل ہٮ۪کان ٹھیٖک پٲٹھۍ کٔرِتھ اِنسان کینٛہہ، یِم ٲسۍ نہٕ ہٮ۪کان اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام کیری کٔرِتھ کینٛہہ، یا یِم ٲسۍ نہٕ أسۍ ہٮ۪کان ایٖزِلی ریٖڈ کٔرِتھ کینٛہہ۔ اس لیے ٲسۍ اَمِکۍ تہِ کینٛہہ ڈِمانٛڈ۔ تَمہِ سۭتۍ کیٛاہ گوٚو ریٖزن؟ تَمہِ سۭتۍ روٗد their circulation therefore remained limited۔ تِہُنٛد سُہ سٔرکُلیشن اوس، مینسکرپٹ سُنٛد سٔرکُلیشن اوس، یِم ہینٛڈ رِٹن بُکٕس آسہٕ، یِم آسہٕ واریاہ بَجہِ آسان، یِہُنٛد یہِ سٔرکُلیشن روٗد واریاہ لِمِٹِڈ۔ تہٕ رِزَلٹ کیٛاہ درٛاو؟ یُس زَن چھُ یوٗتاہ زیادٕ with the growing demand for books، یوٗتاہ زیادٕ ڈِمانٛڈ کِتابَن ہٕنٛز ہُرے، تیوٗتاہ تیوٗتاہ گوٚو زیادٕ وُڈ بلاک پرٛنٹِنٛگ ٹیکنالجی یوٗرپَس منٛز پاپُلر۔ ییٖژاہ ییٖژاہ ڈِمانٛڈ زیادٕ ہُرے، لُکَن منٛز گوٚو شوق پَرنُک پٲدٕ، کِتابَن ہٕنٛز ڈِمانٛڈ گٔے زیادٕ اِنکرٛیٖز، تہٕ تیوٗت تیوٗت گوٚو یوٗرپَس منٛز وُڈ بلاک پرٛنٹِنٛگ ٹیکنالجی گٔے واریاہ زیادٕ پاپُلر ڈے باے ڈے۔ تہٕ باے the early 15تھ سٮ۪نچُریَس منٛز چھِ وٕچھان أسۍ، أرلی 15تھ سٮ۪نچُریَس منٛز چھِ وٕچھان أسۍ وُڈ بلاکٕس، جو وُڈ بلاکٕس ہوا کرتے تھے، they were being widely used in Europe to print textiles, playing cards and religious pictures. Early 15تھ سٮ۪نچُریَس منٛز چھُ وُڈ بلاکٕس وایڈلی یوٗز یوٗرپَس منٛز یِوان کرنہٕ، ٹیکسٹایلٕز پرٛنٛٹ کرنہٕ خٲطرٕ، پٕلییِنٛگ کارڈٕز پرٛنٛٹ کرنہٕ خٲطرٕ یا ریٚلِجَس جو پِکچٲرٕس چھِ تِم پرٛنٛٹ کرنہٕ خٲطرٕ چھُ وایڈلی یوٗز گژھان وُڈ بلاکٕس۔ مگر تیٚلہِ تہِ ٲس نہٕ ہٮ۪کان لُکَن ہٕنٛز ڈِمانٛڈ پوٗرٕ گٔژھِتھ کینٛہہ، لُکَن ہٕنٛز نیٖڈ یۄس ٲس، لُکھ ٲسۍ نہٕ سیٹِسفاے کینٛہہ۔ And there was clearly a great need for even quicker and cheaper reproduction of books. لُکھ ٲسۍ وَنان کہِ اَمہِ کھۄتہٕ بہتر ہیٚکہِ کینٛہہ گٔژھِتھ، اَمہِ کھۄتہٕ کُیکَر تہٕ چیٖپَر رِپروڈَکشَن آف بُکٕس گٔژھ ایویلیبٕل آسٕنۍ۔ تَمہِ سۭتۍ کیٛاہ گوٚو؟ سُہ اوس تیٚلی مُمکِن ییٚلہِ نوٚو کانٛہہ پرٛنٹِنٛگ ٹیکنالجی اِنوٮ۪نٛٹ گژھِ ہا، یَتھ وَنو أسۍ میکینِکَل پرٛنٹِنٛگ یۄس اِنوٮ۪نٛٹ گژھِ ہا۔ یہِ اوس تیٚلی مُمکِن کہِ لُکَن ہٕنٛز یِم تہِ ڈِمانٛڈ آسن، لُکَن یۄس نیٖڈ ٲس، تِم سۄ نیٖڈ ہیٚکہِ ہا پوٗرٕ گٔژھِتھ۔ تہٕ أسۍ چھِ وٕچھان کہِ برٛیک تھرٛوٗ میلیو جرمنی پٮ۪ٹھ، ییٚتہِ اَکھ شخص ییٚمِس ناو اوس جوہان گُٹنبرگ، ییٚمۍ نوٚو اَکھ پرٛنٹِنٛگ پرٛٮ۪س ڈٮ۪ولَپ کوٚر۔ 1430یَس منٛز کوٚر أمۍ نوٚو اَکھ پرٛنٹِنٛگ پرٛٮ۪س ڈٮ۪ولَپ، یَتھ أسۍ وَنان چھِ فٔسٹ نون پرٛنٹِنٛگ پرٛٮ۪س۔ تہٕ یہِ کوٚر ڈٮ۪ولَپ، یہِ گۄڈٕنیُک نون پرٛنٹِنٛگ پرٛٮ۪س جرمنیَس منٛز کوٚر یہِ ڈٮ۪ولَپ۔ أمِس نفرَس اوس ناو، أمِس اِنسانَس اوس ناو جوہان گُٹنبرگ۔ تہٕ اَتھ پرٛنٹِنٛگ پرٛٮ۪سَس وَنان أسۍ گُٹنبرگ پرٛنٹِنٛگ پرٛٮ۪س۔ یہِ گُٹنبرگ پرٛنٹِنٛگ پرٛٮ۪س کِتھ کٔنۍ گوٚو ڈٮ۪ولَپ، اَمہِ منٛز کِتھ کٔنۍ آسہٕ کِتاب پرٛنٛٹ یِوان کرنہٕ، اِنشاء اللہ وٕچھو أسۍ یہِ نٔیِس لیکچرَس منٛز۔